اتھ کملہِ تلہٕ کیاہ چھُکھ موبایلس سۭتۍ کران؟ أنٛدرٕ أنٛدرٕ چھِ دٔج وٕچھمٕژ، دٔج کٔمۍ چھِ تُلمٕژ؟ اَڑیو دِتۍ 500,000، اَڑیو کُن زٔمیٖنٕے یُس عادتھٕے چھُ. تۄہہِ آسیو اوترٕ پٮ۪ٹھ نِوٕز وٕچھمٕژ یُس ہفتس منٛز اکھ رونما سَپٕز، سۄ چھِ یہِ نِوٕز کہِ اکھ پرایویٹ کمپٔنی ٲس ییٚمۍ یہِ دعوا اوس کوٚرمُت کہِ أسۍ چھِ پونٛسہٕ دۄگنہٕ بناوان. ؤتھۍ کٲشِر أسۍ ؤتھۍ، اَسہِ دِتۍ یِمن پونٛسہٕ، اَڑیو دِتۍ 500,000، اَڑیو کُن زٔمیٖنٕے یُس عادتھٕے چھُ، اَڑیو کُن سۄن، اَڑیو کیٛاہتانۍ، اَڑیو ہیوٚت قرض، اَڑیو باقٕے چیٖز باقٕے چیٖز، دیُت حق کوٚر حق حوالہٕ. پَتہٕ ووت تیُتھ زمانہ تِم گٔے غٲب. وٕنکیٚس چھِ تِم سٲری اَتھٕ موٗران یِمو پونٛسہٕ تَتھ حوالہٕ. یہِ چھُنہٕ لۄکُٹ مَسلہٕ، یہِ چھُ سانہِ معاشرُک خطرناک زَہر اکھ یَتھ کُن أسۍ سٲری پَکان چھِ زٕ ترٛےٚ چیٖز کَرٕ بہٕ عرض. یُس اَسہِ دادِکۍ پٲٹھۍ أنٛدرِ زۄزُر ژونمُت چھُ سٲنِس معاشرَس تہِ اَسہِ تہِ، گَرِ چھُنہٕ مٲلِس پٮ۪وان بُتھ ؤسِتھ ژٕ وَنہِ أمِس گوٚبرَس کَملہِ تَل چھُ دۄہَس بِہِتھ موبایل چَلاوان، اَتہِ کیٛاہ نیرِ؟ یہِ چھُنہٕ ہٮ۪کان مول بٔنۍتھٕے أمِس گوٚبرَس. بہٕ چھُس آوُر، کیٛاہ آوُر چھُس اَتھ کَملہِ تَلہٕ کیٛاہ چھُکھ موبایلَس سۭتۍ کَران؟ زَمانہٕ بَدلیو، ییٚمۍ بَدلو زَمانہٕ، تقاضہٕ بَدلے، تربیتٕکۍ اصوٗل بَدلے، زَمانہٕ بَدلیو، نوٚو اَکھ زَمانہٕ چھُ پَکان اَسہِ کُن تہٕ پوٚک تہِ آب تہِ، نٔے نٔے چیٖز چھِ وٕچھِنۍ، نَیَن نَیَن چیٖزَن ہُنٛد مُشاہِدٕ چھُ کَرُن. سٲنۍ تربیت ٲسۍ سانٮ۪ن مالٮ۪ن سَہل کَرٕنۍ، اَسہِ چھِ پنٛنٮ۪ن بَچَن ہٕنٛز تربیت واریاہ مُشکِل کَرٕنۍ. اوٚتامَتھ اوس بَچہِ گَرِ نٮ۪بَر درٛاو گوٚو خراب، وۄنۍ چھُ گَرِ أنٛدرَے سُہ خراب، وۄنۍ کٔڑۍتون کُنہِ پٲٹھۍ نٮ۪بَر تٔمِس گِنٛد، أنٛدرٕ کَنے مَتہٕ سَڑٕ تہٕ أنٛدرٕ کَنے مَتہٕ مَرٕ تہٕ، سَڑیومُت چھُکھ، خستہٕ چھُکھ گوٚمُت، أنٛدرٕ أنٛدرٕ چھِ دٲج ؤتھمٕتۍ، دٲج کٔمۍ چھِ تُلمٕتۍ؟ ییٚمۍ دَجالَن ییٚمِس اَکٕے أچھ چھےٚ، دٲج چھِ ؤتھمٕتۍ. یہِ چھُ سورُے یِتھَے پٲٹھۍ پَکان. آ فٲیدٕ تہِ چھِ یَتھ، نۄقصان تہِ چھَس نہٕ کَم کینٛہہ، نۄقصان تہِ چھَس نہٕ کَم کینٛہہ. بوٚڑ بارٕ زوزُر یہِ ڈرٛیٖم اَلیوَن وغیرہ آن لاین گیمبلِنٛگ چھےٚ، یہِ چھُ زار، یہِ چھےٚ سارنٕے پاے، اَتھ پٮ۪ٹھ یُس پونٛسہٕ زیننہٕ یی سُہ چھُ گۄناہ، سُہ چھُ حرام، یہِ چھُ زار، اَکثر چھُ وٕنکٮ۪س زار گِنٛدان، اَکثر چھُ وٕنکٮ۪س زار گِنٛدان. یہِ چھُنہٕ ڈرٛیٖم اَلیوَنٕے یوت کینٛہہ، ماے سٔرکٕل اَلیوَن چھُ، گیمزی ہاوز ایٹ ماے ٹیٖم اَلیوَن، ایم پی ایل فان موجو پٕلیٲرٕز سپاٹ فینٹسی پاور اَلیوَن ڈرٛیٖم اَلیوَن، یِم سارے ایپلِکیشن سۄمبراوو، رمی سٔرکٕل، خاص کر رمی سٔرکٕل، یِم سارے ایپلِکیشن رَلاوو، نفرا چھُ أسۍ آوُر، یورٕ تہِ چھُ پونٛسہٕ ترٛاوان ترٛاوان. مےٚ چھِ ترٛےٚ موٗرِد پَنٕنِس قومَس منٛز تِتھۍ نظرَن تَل پَنٕنِس أنٛدۍ پٔکِس منٛز، یِمو زٔمیٖن تہِ کُن، تِم چھِ گِنٛدان زار، مۄکلے گٔے ختم، أسۍ چھِ پَکان اُکنُے، أسۍ چھِ پَکان اُکنُے. یِنہٕ وول وقت چھُ واریاہ خطرناک، واریاہ خطرناک. ڈاکٹر کنیا سُنٛد رِپوٹ اوس پَران، سُہ چھُ یہِ ہسا یہِ اکھ سایکٹِسٹَن منٛز اکھ بوٚڑ بارٕ سایکٹِسٹ، نفسِیٲتی ڈاکٹر یِوان ماننہٕ ہِندُستانَس منٛز. برٛونٛہہ ٲس ڈِپریشَنٕچ ریٹ 17% 2008 برٛونٛہہ، وٕنکیٚنَس یہِ چھُ پَرسُک رِپوٹ اَصلی 2024 رِپوٹ تٔمۍ سٕنٛدے کول، 2024 منٛز چھِ ڈِپریشَنٕچ تہٕ اٮ۪نزایٹی ہٕنٛز تہٕ فوبیاہٕچ ریٹ 72%. یعنی اگر ییٚتٮ۪ن أسۍ 7 نَفر بِہِتھ چھِ، 2 چھُ ڈِپریشَن. یہِ مٲنِو تُہۍ، اَکھ کٲنٛسہِ چھُ نٮ۪بَر درٛامُت، کٲنٛسہِ چھُ أنٛدری، کٲنٛسہِ چھُ نٮ۪بَر نیرٲنی، یہِ ڈِپریشَن کٔمۍ تُل؟ آسٲیِش وٕچھ اَسہِ واریاہ، مَزٕ ہُپٲرۍ یَپٲرۍ موبایلٕے، ہُہ تہِ یہِ تہِ آن لاینٕے، سورُے سورُے، نٮ۪بَر چھُنہٕ نیرٲنی، یہِ چھُنہٕ نیچَر وٕچھٲنی، قۄدرَتَس سۭتۍ چھُنہٕ یِم مُلاقات کَرٲنی، بیٚیہِ ہا کُلِس تَل بیٚیہِ حظ آ دٲدۍ ژَلہنَس، کُلِس تَل بیٚہن سۭتۍ ژَلہنَس دٲدۍ، سبزارا وٕچھ ہے نیٚبرۍ کِنۍ دٲدۍ ژَلہنَس، أمۍ سُنٛد صُبح تہِ چھُ أچھ مٕژران اُکنُے، شام تہِ چھُ اُکنُے، دۄہ تہِ چھُ اُکنُے، شنٛگان تہِ چھُ یی وٕچھان وٕچھان. وۄنۍ گوٚژھ نہٕ ڈاروِن سٕنٛز سۄ اِولوٗشَن گژھٕنۍ اَسہِ اگر تٔمۍ سُنٛد مانو أسۍ پوٚز، نٔو نَسٕل زے اَسہِ یِتھ پٲٹھۍ کَمر خٔمیٖد اورَے، کیٛازِ تٔمِس ٲسۍ نہٕ وٕچھٲنۍ، مول موج اوس یی وٕچھان. اوٚت پٮ۪ٹھ وٲتۍ أسۍ، یِم چیٖز چھِ وٕچھِنۍ. نیٚچِنۍ ہیٚیِو سام کورٮ۪ن تہِ گوٚبرَن تہِ، کورِ ہِنٛدِ کھۄتہٕ چھُ آز گوٚبرُے رَچھُن سَکھ،
چھِ غلط فہمی. آ کوٗر چھےٚ معاشرٕ چھُ خطرناک ہوٗ یہِ لٔڑکہٕ سۭتۍ تہِ چھِ زیادٕ رٲچھ تٔمۍ سٕنٛدۍ کھۄتہٕ کَرٕنۍ. آ کورِ ہِنٛدۍ کھۄتہٕ چھُ لٔڑکَس رٲچھ کَرٕنۍ. یِمَن ہیٚیِو سام گوٚبرا ژےٚ چھُ گژھان ترٛٮ۪ن ترٛٮ۪ن گٲنٛٹَن موبایلَس سۭتۍ پٮ۪ٹھ. دٔلیٖل کیٛاہ اَتہِ کیٛاہ پَران چھُکھا اَتہِ کیٚنٛہہ؟ اگر پَران چھُکھ ٹھیٖک چھُ. وۄنۍ ییٚمۍ سُنٛد مول اَن پَڑھ چھُ پاے یہِ چھُس نہٕ یہِ کیٛاہ چھُ کَران. سُہ ہایَس بہٕ چھُس کیٛاہ پَران. تیٚلہِ گوٚو محلُک کانٛہہ پوٚرمُت لوٚگمُت اَنُن ییٚمِس وٕچھ یہِ گوٚبُر کیٛاہ چھُ کَران. موبایل کَرُس چَک. بوٚڑ بارٕ دیٖندار چھُ وٕنۍکٮ۪س سُے ییٚمۍ سٕنٛدِس موبایلَس نہٕ کوڈ کٕہٕنۍ پیٹٲرٕن آسہِ. أمۍ سُنٛد موبایل دَپہِ پَتہٕ کٔژ کٔرِو میون موبایل چَک. یہِ چھُ بوٚڑ بارٕ دیٖندار وٕنۍکٮ۪س. دٲدۍ تُلۍ أمی. ڈِپرٮ۪شَن چھُ اَمے سۭتۍ. کَم کَم فاہِشات چہِ سایٹہٕ پی او آر اٮ۪ن چہِ سایٹہٕ باقٕے سایٹہٕ یِمو أنٛدری دٲدۍ تُلۍ تہٕ اِنسان گوٚو مجبوٗر تھپھ دِنَس پٮ۪ٹھ وۄنۍ ڈرٛگٕس کَرنَس پٮ۪ٹھ وۄنۍ. کیٛازِ اٮ۪نزایٹی چھِ ٹاپَس پٮ۪ٹھ وٲژمٕژ. ڈِپرٮ۪شَن چھُ تنٛگ آمُت دُنیا نِش. وۄنۍ چھِ ژھاران مےٚ کیٛاہ بَنہِ. وۄنۍ گژھٮ۪م ییٚمے سۭتۍ فرق. یا گژھٮ۪م ییٚمے سۭتۍ فرق. پَتہٕ ییٚلہِ أمِس ڈرٛگُک اَکھ عادتھٕے لوٚگ وۄنۍ چھُ یہِ مارنہٕ خٲطرٕ تیار. وۄنۍ کٲنٛسہِ تہِ مٲرِتھ. أمِس دِیِو یہِ ڈرٛگ. یہِ ہیٚکہِ مٲرِتھ کٲنٛسہِ. یہِ مارِ. أسۍ چھِ اُکنُے پَکان. تَلَک حقیٖقت اَکھ چھِ. جہاد چھُ وٕنۍکٮ۪س اگر اَتھ خٕلاف اِستاد وۄتھو. أزیُک جہاد چھُ یِہوٚے. أتھۍ خٕلاف آواز تُلٕنۍ چھُ أزیُک جہاد.